واریاہ کٕلوز یہِ اوس نہٕ باسان یِتھ پٲٹھۍ یہِ اوس باسان مُسلمان اَسہِ اگرے کانٛہہ مَران یہِ اوس آسان اَسہِ برونٛٹھ ووتُس اَتھ برونٛٹھ ووتُس یہِ اوس نہٕ کَران یہِ کینٛہہ پینٛٹ وینٛٹ کینٛہہ یہِ اوس بَڑٕ واریاہ اَصٕل سُہ اوس بَچَس خاندرٕ سورُے محلہٕ اوس ییٚتہِ راتَس تہٕ بیٚیہِ اوس تٲریٖف منٛزٕے تَتھ منٛز تِمو دوٚپ بہٕ ترٛاوان پَنُن دوٚپُن بہٕ ترٛاوان پَنُن وَقت بہٕ چھُس ماے محبت یہِ اوس راتَس راتَس آسان لُکَن تِم بہٕ مُسلمانَن گَرِ خانٛدارٮ۪ن ٲسۍ آسان گَرِ تِم ٲسۍ آسان کوٗر ٲس آسان اَسہِ بٔچی ٲس لٔڑکہٕ اوس بَڑٕ ماے محبت حظ اب یہ بیمار ہو گئے ہیں تو کل ان کی 4:30 بجے تو ہم کل رات کو ہی جموں سے نکلے میں جموں میں رہتا ہوں میرے دوسرے بردر بھی وہ بھی جموں میں ہی رہتے ہیں کچھ دہلی میں رہتے ہیں تو وہ ہے موو فرام جموں ایز ویل ایز فرام دہلی اینڈ وہ ہے بیچ سری نگر لیٹ ان دی ایوننگ تو ارینجمنٹ تو بات سب کچھ انہوں نے ہی کیا تھا ہر ایک چیز جیسے روزمرہ کی چیزیں ہیں جیسے ان کا وہ ہے سامان شامان لانا ہے جو کریمیشن میں لگتا ہے انہوں نے یہ مینیج کیا ہے دکان چائے وائے تیل ویل تیل ویل نہیں جنرل اسٹور کریانہ بڑا اصل انسان بڑھیا مسلم کمیونٹی نے ہی مینیج کیا ایوری تھنگ دے ہیو مینیج کیا ہمیں ابھی تک کچھ نہیں کیا یہی یہاں پر بیٹھے ہیں یہی یہاں پر کھڑے ہیں یہی یہاں پر سب کچھ کر رہے ہیں ابھی بھی ان کی لاسٹ کے ایسے یہ چل رہی ہے پوجا پاٹھ چل رہا ہے تو ان کی بدولت سے ہی یہ سب کچھ ممکن ہو گیا ہم نے ابھی ہماری موومنٹ ڈڈی قدر ٹینکی پورا تک ہی رہی ہے تو میں ڈڈی قدر ٹینکی پورا ہی کا کہہ سکتا ہوں کہ جو ماحول یہاں پر ہے وہ جو آج سے 35-36 سال پہلے تھا اس سے زیادہ بہتر ہے زیادہ بیٹر ہے اگر بیٹر نہیں ہوتا تو یہ سب لوگ اتنی دیر تک کہاں رہتے کھڑے رہتے اس ٹھنڈ میں انسان اور جان انسان اوس اصل بہترین انسان اوس فادر تھی بسان بھائی تھی بسان پوشکر ناز سورگ واسن سہ بڑا اصل انسان بہت تمہیں چائے وائے تیل ویل بڑا اصل اور شریف انسان بڑا اصل نیک انسان